آداب ناظرین، the right news چھِ آز تۄہہِ بیٚیہِ روٗبروٗ کرناوان أکِس خاص مہمانس، یِم سانہِ کٔشیٖرِ ہِنٛدۍ ڈیٚکٹِک چھِ، اداکار تہٕ بیٚیہِ ہدایت کار، نہ صرف ٹیلی وِجنس منٛز بلکہِ تھیٹرس منٛز، تہٕ اگر ونو تیٚلہِ چھِ یِم ریڈیوس منٛز تہِ سٮ۪ٹھاہ جان کٲم کران۔ تہٕ یِم سٲنۍ أزِکۍ مہمان چھِ، یِہُنٛد ناو چھُ حسن جاوید صٲب۔ حسن جاوید صٲب، تۄہہِ چھُس بہٕ استقبال کران یتھ چینلہِ پٮ۪ٹھ، یتھ ناو چھُ the right news. منظور بھائی، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ واریاہ ٹائم کے بعد وٕچھن سٲنۍ، یِم زن سٲنۍ درشک چھِ، یِم زن سٲنۍ ناظریٖن چھِ، اَسہِ اِکوَٹہٕ کَتھ کران تہٕ اَمہِ علاوٕ تِمن کَتھن وَتھِ وُرُن، یِم کَتھ وُرنِس تل چھِ۔ بے شک حسن جاوید صٲب، اَمہِ برونٛٹھ کہِ أسۍ کرو کَتھ باتھِ ہُنٛد پَنُن یہِ دور شروٗع، بہٕ چھُس یژھان تۄہہِ پرٛژھُن کہِ تُہۍ کٔرۍتو مۄختصرن پننٮ۪ن تِمن شروٗعاتی ایامن مُتعلق، مطلب، زٲنیاب کرنٲیتوکھ سٲنۍ ناظریٖن، ییٚمہِ ساتہٕ تُہۍ یَتھ فیٖلڈَس منٛز گۄڈٕنۍ گۄڈٕنۍ قدم ترٛووُ۔ تۄہہِ سارنٕے چھُ یاد 1990، سٲرسٕے دُنیاہَس چھِ پَتہ۔ مگر 90 برونٛٹھ اوسُس بہٕ 1989 منٛز یِوان سپورٹس پروگرامس منٛز سرینگر دوردرشنس منٛز۔ روشن خیال صٲب ٲسۍ تتھ اینکر آسان تہٕ رفیق خان صٲب ٲسۍ پروڈیوسر۔ تتھ منٛز کٔر مےٚ واریاہ سپورٹس پرسنالٹیز پٮ۪ٹھ کوٚر مےٚ فوٹو فیچر پیش۔ تہٕ سۄ ٲس میٲنۍ شروٗعات۔ تہٕ أتھۍ دوران گوٚو 1990، 90 دوران گٔے ڈرامہ وامہ ٲسۍ چلان اَتہِ، بٔڑۍ بٔڑۍ اداکار ٲسۍ یِم۔ تہٕ مےٚ گوٚو تِمن سۭتۍ تھوڑا سا زان تہِ گٔے نہٕ کینٛہہ، تہٕ تِم تہِ کرہن نہٕ مےٚ سۭتۍ کتھ، بہٕ تہِ اوسُس اکھ بے زٲنۍ۔ تہٕ مگر یُتھُے بہٕ ٹیلی وِجن اوسُس یُن یژھان، تہٕ مےٚ آو نہٕ 2 رٮ۪تن پاسٕے ترٛاونہٕ، تہٕ مےٚ میج نہٕ 2 رٮ۪تن اینٹری۔ بہٕ اوسُس گرِ پٮ۪ٹھ صُبحن 10 بجے واتان دوردرشن گیٹس پٮ۪ٹھ، تہٕ 4 بجے اوسُس واپس نیران۔ چوٗنٛکہِ حالات ٲسۍ تِم کہِ اَسہِ ٲسۍ نہٕ وِدآوُٹ پاس، ییٚلہِ مےٚ کُس ترٛاوِ ہا أنٛدرٕ پاس تہٕ بہٕ اَژٕ ہا۔ پَتہٕ ٲس اَکھ فیٖمیل آرٹِسٹ، تٔمِس زانَن سٲری سٲنۍ ناظریٖن، فرحت صدیقی جی، تہٕ تٔمۍ وُچھُس بہٕ، دوٚپُن، "ہے، ژٕ کیٛاہ ییٚتٮ۪تھ کَران چھُکھ دۄہَے یِوان؟" تہٕ مےٚ دوٚپُس، "ہے، بہٕ اَژٕ ہا اَندَر تہٕ مگر مےٚ چھُنہٕ پاسٕے کانٛہہ ترٛاوان۔" تہٕ تٔمۍ اَننوو أنٛدرٕ پاس، ممتاز بیگ صٲب ٲسۍ اَکھ سیٖریل کَران رازٕ ہٲنز، تہٕ مےٚ میج سۄ اینٹری اَندَر اَژنہٕ خٲطرٕ۔ حسن جاوید صٲب، فِکرِ چھُ تران کہِ یُس زَن تۄہہِ پَنُن ییٚمہِ سفرُک شروٗعات چھِ کٔرمٕژ، سُہ چھُ تۄہہِ کوٚرمُت دوٗردرشن پٮ۪ٹھ حظ۔ تُہۍ ہیٚکوا ؤنِتھ زِ کہِ تھیٹرَس منٛز کِتھ کٔنۍ آو تُہۍ تہٕ کَرٕ پٮ۪ٹھ آو؟ آ، تھیٹرٕچ وَنہٕ بہٕ یہِ کَتھ، 1998 منٛز، 97، 98 اوس، ییٚلہِ مےٚ تھیٹرٕ خٲطرٕ لٲج کٲم کَرٕنۍ۔ انفارمیشن ڈپارٹمنٹ اوس کَران گامہٕ گامہٕ، شہرٕ شہرٕ ٲسۍ تِم لۄکٕٹۍ لۄکٕٹۍ نُکڑ کَران۔ تہٕ بہٕ اوسُس تِمَن دۄہَن مِمِکری تہِ کَران فِلمی اداکارَن ہٕنٛز۔ تہٕ مےٚ اوس تِمَن منٛز اَکھ اَکھ موقعہٕ، کُنہِ کُنہِ وِزِ موقعہٕ میلان، پونٛسہٕ ٲسۍ نہٕ میلان، بٹ مجھے ایک موقع ملتا تھا کرنے کو۔ پراپر کوٚر مےٚ تھیٹر شروٗع۔ یعقوب مظفر صٲب چھِ بڑٕ اکھ تھیٹرٕچ بٔڑ بار پرسنالٹیٖز کٔشیٖرِ ہٕنٛز، یِمو زن علی محمد ساگر صٲبس سۭتۍ تہِ تھیٹر کوٚرمُت چھُ۔ منصوٗر ڈراماٹِک کلب، تُہۍ ٲسِو بخوٗبی زانان۔ تو بہٕ اوسُس نٔڈۍ پورِ پٮ۪ٹھ وۄتھان، گرِ پٮ۪ٹھ وسان میڈیکل کالج ریہرسل کرنہِ، مطلب ہیٚچھنہٕ خٲطرٕ پیدٔلۍ، چوٗنٛکہِ پونٛسہٕ وونٛسہٕ ٲسۍ نہٕ کِہیٖنۍ آسان۔ تہٕ یہِ کوٚر مےٚ تھیٹر شروٗع، تہٕ أتھۍ دوران ترٛوو مےٚ فردوس ڈراماٹِک کلب، یُس زن میٲنِس تھیٹرس چھُ ناو، تہٕ اَمِچ سنگِ بُنیاد۔ تہٕ لوگ مےٚ تھیٹر شروٗع کرُن۔ جناب، تۄہہِ کوٚروٕ أکِس بجہِ ہستی ہُنٛد ییٚتنَس ذِکِر، یعقوٗب صٲبُن۔ یعقوٗب صٲب، یِمو پٔزۍ پٲٹھۍ ییٚتہِ سٮ۪ٹھاہ تھیٹر چھُ کوٚرمُت، تہٕ مےٚ باسان تۄہہِ یِن قٲبِل اداکارن ہٕنٛدۍ چھِ تِم وۄستاد تہِ روٗدۍمٕتۍ۔ تہٕ بہرحال، أسۍ کرو ییٚتنَس تِہُنٛد شُکریہ اَمہِ موٗجوٗب کہِ تِم چھِ مےٚ تہِ وۄستاد روٗدۍمٕتۍ حظ۔ تہٕ پَنُن یہِ سِلسِلہٕ پَکناوو برونٛٹھ۔ ییٚمہِ ساتہٕ تۄہہِ تھیٹرَس منٛز کٲم کوٚروٕ تہٕ ییٚمہِ ساتہٕ تۄہہِ ٹیلی وِجنَس منٛز کٲم کوٚروٕ، تۄہہِ کیٛاہ فرق باسے اَتھ کامہِ حظ؟ وٕچھِو، ٹیلی وِجن چھُ اکھ شو بِز، تہٕ تھیٹر چھُ سُہ چیٖز یُس زَن ژےٚ لٔرنِنٛگ پرٛاسٮ۪س أکِس ایٚکٹرَس خٲطرٕ چھُ روزان۔ چوٗنٛکہِ آز تہِ چھےٚ مےٚ سۄے بۄچھِ، بہٕ چھُس ہیٚچھان آز تہِ کہِ تھیٹر کِتھ پٲٹھۍ چھُ کَرُن۔ مجھے تو تھیٹر کے بارے میں زیادہ میں بولوں گا نالج ہی نہیں ہے، بٹ لوگ کرتے ہیں تو وہ بولتے ہیں ہم نے تھیٹر کیا ہے، بٹ ہم یہ کہہ رہے ہیں کہ بھائی ابھی ہم سیکھ رہے ہیں۔ بہٕ چھُس وُنہِ پراپر وَنو بہٕ تۄہہِ حقیٖقتاً، بہٕ چھُس ہیٚچھان وُنہِ۔ حسن جاوید صٲب، بہٕ چھُس یژھان زانُن کہِ ییٚمہِ ساتہٕ اکھ اداکار پننِس فیٖلڈَس منٛز، یَتھ أسۍ وَنو لوہا منوانا، مطلب پرٛٮ۪تھ کانٛہہ چھُ تٔمِس مانان، تَمہِ پَتہٕ چھِ یَتھ کٔشیٖرِ منٛز مُختٔلِف ناو پٮ۪وان حظ تٔمِس، یِتھ کٔنۍ زَن تۄہہِ جانی آو وَننہٕ، خۄخشال آو وَننہٕ، تہٕ شابنٲیی تہِ ٲسِو تُہۍ وقتَس حظ وَنان۔ اَتھ مُتعلِق کیٛاہ چھُ تُہُنٛد خیال کہِ یِم ناو کِتھ کٔنۍ پیٚیہِ تۄہہِ حظ؟ وٕچھِو، یہِ چھُ آسان أکِس اداکارَس خٲطرٕ قٕسمت۔ اگر کانٛہہ تیُتھ کردار، تیُتھ کانٛہہ کریکٹر میوٗل تۄہہِ کرنہٕ خٲطرٕ یُس زَن بَڑٕ پاپُلر گژھِ، لیکن تَمہِ خٲطرٕ کۭژاہ محنت چھِ تۄہہِ پٮ۪وان کَرٕنۍ، سُہ چھُ سُے فنکارٕے زانان۔ بیٚیہِ چھُ ایٚکٹر چھُ آسان اوبزٔروَر۔ ایٚکٹر گژھِ اوبزٔرو، بہٕ چھُس اوبزٔرو کران۔ نارمل تہِ چھُس بہٕ، اگر بہٕ وَتہِ پَکہٕ، کٲنٛسہِ سۭتۍ تہِ کَتھ کَرٕ عام زندگی منٛز تہِ، بہٕ چھُس یِم چیٖز نوٹ کران۔ پَتہٕ ییٚتٮ۪تھ مےٚ کانٛہہ رول چھُ تیُتھ میلان، بہٕ چھُس پاوان یاد، یہِ کریکٹر کیُتھ گژھِ آسُن۔ سو بہٕ چھُس کران تٔتھۍ پٮ۪ٹھ، تٔمسٕے کریکٹرس پٮ۪ٹھ کٲم، سۄ چھِ گژھان۔ یُس زَن جانی اوس، جانی اوس کمرشل مارکیٹ خٲطرٕ اکھ کامیڈی فلم مےٚ کٔرمٕژ ایز ڈایریکٹر تہِ تہٕ ایز ایٚکٹر تہِ۔ مگر چوٗنٛکہِ سُہ اوس لیوٗکھمُت شہزاد شبیٖر صٲبن، تَتھ پیٚیہِ پَتہٕ واریاہ چیٖز اَسہِ ایڈ تہِ کَرٕنۍ، دۄشوٕے کٔرۍ ایڈ۔ سُہ اوس مےٚ اَتھ منٛز فادر سُنٛد رول کَران۔ جانی اوس مےٚ وٕچھمُت اَکھ کریکٹر، اَکھ نفر، سُہ اوس ییٚمہِ وِزِ جوٚم تَران چھِ أسۍ، صُبحٲے ٲسۍ تَران، اَتہِ ٲسۍ آسان یِم نا یِم زَن سومو ڈرایور ٲسۍ وَنان، "ہے وَلہٕ حظ ہے کھَس حظ ہے۔" مےٚ اوس باسان اَکھ کریکٹر، سُہ اوس زٲنہٕ کٔدلہٕ بسان، سُہ اوس ہِلال ناو، حالانکہِ سُہ بَنیو پَتہٕ مےٚ فرٛٮ۪نٛڈ۔ بہٕ اوسُس تٔمِس، ییٚلہِ تہِ بہٕ جوٚم گژھان، بہٕ اوسُس أمۍ سٕے سۭتۍ کھسان گاڑِ۔ یہِ اوس تَتھ طریٖقَس منٛز مےٚ کَتھ کَران، مےٚ دوٚپ، "ہے، یہِ چھُ کریکٹر اَصٕل۔" ییٚلہِ مےٚ یہِ کریکٹر میوٗل تہٕ شہزاد شبیٖرُن وَنُن تہِ اوس کہِ ژےٚ بغٲر نسا ہیٚکہِ ہا نہٕ مےٚ کٔشیٖرِ منٛز یہِ کریکٹرٕے کٔرِتھ کینٛہہ۔ تو سُہ اوس بالکل اَصٕل فنی کریکٹر، کامیڈی ٲس سۄ، مگر سُہ اوس سورُے سیٖریَس۔ اور سۄ ٲس اَکھ عام فام سٹوری أکِس بے روزگارٕ سٕنٛز، تٔمِس بے روزگارٕ سٕنٛز، یُس اَکھ پوٚرمُت لیوٚکھمُت چھُ آسان۔ کیونکہِ اِنسانَس چھُ زِندٕ روزنہٕ خٲطرٕ کانٛہہ نَتہٕ کانٛہہ وَتھ پٮ۪وان وٕچھِنۍ۔ تہٕ سُہ اوس تَوَے سُہ کریکٹر گوٚو واریاہ مقبوٗل، چوٗنٛکہِ تَتھ منٛز، اچھا، بیٚیہِ چھُ بیٛاکھ چیٖز، أکِس ایٚکٹرَس تہٕ أکِس ڈایریکٹرَس گژھِ پَتہ آسٕنۍ کہِ میون ڈرامہ کٔمِس چھُ وٕچھُن۔ تو تَتھ چھُ اَکھ پَنُن مِزاز۔ اگر میٲنۍ فین، بہٕ وَنہٕ آٹوٗ چلاوَن وول بوے چھُ، مےٚ چھِ پَتہ أمۍ چھُ میون ڈرامہ وٕچھان۔ مےٚ چھُ أمۍ سُنٛد ٹیسٹ بیسکلی نظر تھاوُن۔ أمِس ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، "نہ، ژےٚ کیٛازِ آوُے نہٕ یہِ ہُہ ڈرامہ پسنٛد؟" اس کا اپنا ٹیسٹ ہوتا ہے۔ سو جانی گوٚو اَوَے پاپُلر کہِ مےٚ چھِ کٔشیٖرِ منٛز سٲری ویسے وَنان سٲری، "ہے، ژٕ چھُکھ جانی۔" تو اوس، اچھا، تَتھ جانیَس سۭتۍ تہِ چھو اَکھ اَصٕل سٹوری وَنہٕ بہٕ تۄہہِ۔ چھُ یاد پٮ۪وان ییٚمہِ وِزِ یہِ دس نمبری پیوٚو، ییٚمہِ وِزِ یہِ دس نمبری مارکیٹس منٛز آو، چوٗنٛکہِ سُہ اوس کمرشل مارکیٹ خٲطرٕ مےٚ اکھ گنٹہٕ فلم کٔرمٕژ۔ تو مےٚ چھُ یاد تَمہِ وقتہٕ یِم I جی صٲب ٲسۍ یَتھ کٔشیٖرِ، تہٕ مےٚ آیہِ تِہنٛدِ دفتر پٮ۪ٹھ شیٖش کہِ ژےٚ ہسا چھُے صاحب ژھانٛڈان۔ بہٕ ییٚلہِ تور گوس تہٕ بہٕ اوسُس سخ بامبریومُت، خبر کیٛاہ دٔلیٖل چھِ، شوٹھس ما چھُ کینٛہہ اَتُر وَتُر گوٚمُت، مگر پانس دِژٕم نظرا کہِ نہ، بہٕ چھُس بالکل ٹھیٖک۔ بہٕ یُتھُے بیوٗٹھُس تہٕ I جی صٲب ژایہِ، یِمو دِژ زبردست اینٹری، یِمو دِژ مےٚ کُن نظرِ یٲژ تہٕ یِم ژاے پننِس آفِس چیمبرس منٛز۔ منٛزٕ گٔے 2-5 مِنٹ تہٕ مےٚ آیہِ شیٚچھ، وَلہٕ حظ، صاحب چھِ ژھانٛڈان۔ یُتھُے بہٕ صاحبَس نِش ووتُس تہٕ أمۍ ووٚن مےٚ، دوٚپُن، "ہے، ژٕے چھُکھ سُہ دس نمبری جانی چھُکھ ژٕے؟" مےٚ دوٚپُس، "ہے جناب، بٕے حظ چھُس۔" "وَلہٕ سا پَتھر بیٚہہ۔" بہٕ حظ بیوٗٹھُس منظوٗر صٲب پَتھر۔ أتھۍ دوران گٔے کٲم، مےٚ توٚر فِکرِ صاحبَس چھُ موٗڈ خراب سَخ۔ أمۍ دوٚپ مےٚ، "ہے، ژےٚ کیٛاہ چھُے یُتُے کوٚرمُت؟ یہِ دس نمبری، یہِ جانی، یہِ کیٛاہ؟ یہ کیا بکواس آپ نے بنایا؟" ہے، مےٚ حظ کٔر سخ ریوٗڈ بِہیو مےٚ سۭتۍ۔ تہٕ مےٚ دوٚپُس، "ہے جناب، گۄڈٕ حظ وَنہٕ ہا بہٕ اَکھ کَتھ، ژٕ ژھٕن حظ تَتھ دس نمبری حظ بَلاے۔ یُتھُے حظ ژےٚ اینٹری دِژٕتھ، مےٚ حظ ٲس راے کٔشیٖرِ ہُنٛد امیتابھ بچن کھوٚت۔" اَتھ منٛز آو أمِس تیُتھ اَسُن منظوٗر صٲب، تہٕ أمۍ دوٚپ، "ہے، مےٚ وَن تہٕ اَکھ کَتھ، بیٚہہ پَتھر۔ أنِو سا چاے أمِس۔" چاے وٲژ، دوٚپُن، "ہے، چھُ زبردست ڈرامہ کوٚرمُت ژےٚ، مگر یہِ بٲتھ کیٛاہ چھُتھ یہِ ترٛوومُت أمِس پُلسہٕ وٲلِس بیک گراوُنٛڈَس منٛز، آوارہ ہوں؟" مےٚ دوٚپُس، "ہے جناب، یہِ حظ چھِ صرف کامیڈی، مہ حظ آس دِلَس پٮ۪ٹھ ہٮ۪وان ژٕ یِم چیٖز۔" تہٕ أتھۍ دوران ووٚن مےٚ، دوٚپُن، "ہے، ژےٚ باسیو بہٕ امیتابھ بچن چھُس پَکان؟" مےٚ حظ باسیو باخۄدا امیتابھ بچن۔ تو اس چیز کے ساتھ وہ واردات ہوئی تھی۔ تۄہہِ فرمووُ بہتریٖن پٲٹھۍ کہِ أکِس ایٚکٹرس چھُ پٮ۪وان حالات بدلاونہٕ خٲطرٕ سُے رۄخ اختیار کرُن۔ تۄہہِ ووٚنوُ کہِ ییٚمہِ ساتہٕ تُہۍ أکِس I جی صٲبَس برونٛٹھ کَنہِ گوٚو، تِمو تۄہہِ شاید، مطلب، تھوڑا روب ہیوٚت کَرُن یا کینٛہہ کَرُن، تٔمۍ سُنٛد موٗڈ بدلاونہٕ خٲطرٕ کوٚروُ تۄہہِ پَنٕنۍ اداکٲری استعمال حظ۔ چوٗنٛکہِ تُہۍ اوت تَتھ دورَس منٛز، یَتھ دورَس منٛز کٔشیٖرِ اندر انہِ گوٚٹ اوس، 1990۔ مگر وۄنۍ ہیٚتِن أسۍ گاشَس کُن لَمٕنۍ حظ۔ کیٛاہ تۄہہِ چھا باسان کہِ یَتھ فیٖلڈَس سۭتۍ أسۍ وابستہٕ چھِ، اَسہِ پَزِ سُہ انہِ گوٚٹ، سُہ دٕے، سُہ نفرت دوٗر کرنہٕ خٲطرٕ پَنُن کِردار ادا کَرُن؟ بہٕ وَنو تۄہہِ اَکھ کَتھ، چوٗنٛکہِ روہِت جی چھُ یہِ پروگرام چھُ کران، ییٚلہِ مےٚ فرسٹ ٹایم ٹیلی وِجنَس پٮ۪ٹھ ڈرامَس منٛز آس، واریاہ 91 منٛز کوتاہ آسہٕ ہا بہٕ 90 منٛز، مےٚ اوس اَکھ دوس اشوک کُمار بٹ، ٹیٖچر اوس سُہ پروفیشن۔ اِکوَٹہٕ ٲسۍ أسۍ شامَن سَمکھان، اِکوَٹہٕ بیٚہوان۔ ییٚلہِ مےٚ گۄڈٕنیُک ڈرامہ چلیو، أمۍ دوٚپ مےٚ، "ہے، ژٕ چھُکھ زبردست ایٚکٹِنٛگ کران۔" واقعی اگر یہِ پروگرام میون اشوک جی وٕچھِ، واقعی چھُ میانہِ خٲطرٕ بڑا سۄ کَتھ کہِ سُہ آسہِ مےٚ زانان تہِ وٕنکیٚن، شاید میلے نہٕ أسۍ 10-20 ؤرِین کینٛہہ، مگر اس کا وہ کانفِڈنٹ مجھے دینا، سُہ ہیٚکہِ نہٕ مےٚ مٔشِتھ گٔژھِتھ کینٛہہ۔ اَمہِ پَتہٕ اگر ؤنِو تُہۍ کنیٚکٹِڈ، یہِ چھُ تُہٕنٛدِس سوالَس جواب، کٲشُر بَٹہٕ تہٕ کٲشُر آرٹِسٹ ٲسۍتَن سُہ، یا کُنہِ تہِ اَتھ کُنہِ تہِ طبقَس سۭتۍ ٲسۍتَن سُہ۔ مےٚ چھُ یاد ڈاکٹر سوہن لال کولُن چھُ مےٚ تیوٗت اَتھٕ تھیٹرٕ کِس پرٛزنٹ، یُس بہٕ تھیٹر کران چھُ پٔتمیو 5-6 ؤریو، بہٕ وٕچھ مےٚ پٕلے تِہِنٛدۍ، تۄہہِ آسہِ پَتہ زیادٕ، بہٕ چھُس ڈاکٹر سوہن لال کول صٲبنی زیادٕ پٕلے کران۔ اور سُہ اِنسان چھُ مےٚ باسان فرشتے سے وہ کم نہیں ہے، کہِ یُس مےٚ صرف وَنان چھُ، "ژٕ وَن سا بیٹا، ژٕ کر پٕلے، ژٕ چھُکھ یَژھان پٕلے، بہٕ دِمہٕ ژےٚ پٕلے، ژٕ کر۔" اور ان کا بہت بڑا میرا آج کی ڈیٹ میں اگر تھیٹر کو لے کے آپ بات کریں گے، doctor Sohan Lal ji, I am highly thankful to you. حال حالٕے سپُد تُہُنٛد اکھ ویٖڈیو وایرل، یَتھ منٛز زَن تِمَن سانٮ۪ن روٗشمٕتٮ۪ن باین، یا أسۍ وَنو یِم زَن کَڑنہٕ تہِ آے، یا أسۍ وَنو یہِ کہِ یِم زَن ژٔلمٕتۍ تہِ چھِ، تِمَن دِژوٕ تۄہہِ دعوت کہِ ؤلِو یِیِو۔ سٲنۍ گَرَے یوت نہٕ کینٛہہ، بلکہِ سٲنۍ دِل تہِ چھِ تُہٕنٛدِ خٲطرٕ ؤتھۍ۔ عملی طور کیٛاہ پَزِ اَسہِ کَرُن؟ وٕچھ حظ، مےٚ چھُ باسان عملی طور چھُ اکھ کٲشُر چھُ ژےٚ وَنان وَلہٕ، بہٕ چھُسے ژےٚ وَنان وَلہٕ، مگر ژٕ گژھ، اگر اورٕ 10 گرٕ تَرَن، بہٕ یِمہٕ بیٚیہِ واپس، باقٕے دوس کَتہِ چھِ مےٚ؟ صحیح۔ چوٗنٛکہِ اگر أسۍ زٕ بٲے، بَٹہٕ ٲسِن یا مُسلمان، اگر أسۍ زٕ بایَن دۄن پانہٕ ؤنۍ مۄٹھ آسہِ، أسۍ ہٮ۪کو اَکٲے ژوٚٹ تہِ کھٮ۪تھ۔ أسۍ ہٮ۪کو، اَسہِ چھُیی نہٕ، مےٚ چھُنہٕ باسان، بہٕ چھُس پٔنڈِت بایو بغٲر ادھورا، میں انکمپلیٹ ہوں، بہٕ وَنو ٹُو بی آنسٹ۔ مےٚ چھُ پریزنٹ تہِ وٕنکیٚن تہِ ہمساے، بٹہٕ ہمساے اکھ اروِند جی، بہٕ چھُس تٔمۍ سُنٛد شُکُر، کیٛازِ بہٕ چھُس تٔمِس نِش 10 چیٖز ہیٚچھان، یا سُہ چھُ مےٚ 10 چیٖز اَصٕل کَتھ تہِ وَنان۔ سو یِمہٕ بغٲر چھِنہٕ أسۍ کِہیٖنۍ، مگر یُن چھُ پانَے۔ مےٚ اوس تۄہہِ سۭتۍ پروگرام کَرُن، بہٕ آوُس گَرِ پٮ۪ٹھ پانَے، نَتہٕ وَنَے بہٕ ژےٚ، ہے وَلہٕ حظ بہٕ چھُس گَرِ یوٗرۍ یہِ۔ مےٚ دوٚپُے نہیں، کیونکہ مجھے بھی انٹرسٹ تھی نا۔ اگر میٲنِس بَٹہٕ بٲیِس انٹرسٹ چھُ، آنیسٹلی اگر سُہ یَژھان چھُ یُن، آ جاؤ، أسۍ حظ چھِ ویٹ کَران۔ 90س منٛز ییٚمہِ ساتہٕ زَن ییٚتہِ اکھ سُہ دور آو، یَتھ دورَس منٛز باسیو کہِ أسۍ گٔے اکھ أکِس نِش الگ۔ کیٛاہ تۄہہِ ما کانٛہہ تِژھ کانٛہہ یاداشت، یا تۄہہِ ما پننہِ جایہِ یِژھ کانٛہہ گٔر، مطلب تُہنٛزِ زندگی منٛز گُزریمٕتۍ کہِ تۄہہِ باسیومُت کہِ اکھ آرٹسٹ گوٚو نہٕ بیٚیِس آرٹسٹ نِش الگ کینٛہہ؟ أسۍ ٲسۍ اکھ أکِس سۭتۍ کٲم کران، أسۍ روٗدۍ تہِ کٲم کران، اور مےٚ باسان اَسہِ چھُ اِرادٕ تہِ أسۍ کرو اکھ أکِس سۭتۍ۔ اگر بہٕ آنیسٹلی وَنہٕ بہٕ تۄہہِ، یہِ تہِ بہٕ وٕنکیٚن وَنان چھُس تۄہہِ، بہٕ چھُسو تۄہہِ دِلہٕ وَنان یہِ۔ اگر مےٚ فمبل تہِ گژھِ، گوٚو یہِ چھِ پَزِچ کَتھ۔ پوٚز چھُ خۄداے، پوٚز چھُ گاش۔ اَسہِ ییٖتیٛاہ تہِ سیٖریل آسَن یِمَن 30 ؤرِیَن کٔرمٕتۍ سانیو مُسلمان پروڈیوسرو وَنوس، ڈایریکٹرو وَنوس، ایٚکٹرو، اَسہِ چھِ بَٹہٕ بٲے بُلٲومٕتۍ، اَسہِ چھِ ڈوٗگرٕ بٲے تہِ بُلٲومٕتۍ۔ مگر مےٚ وَن ژٕ، یِمو کَتٮ۪تھ بُلٲے أسۍ؟ تالی ایک ہاتھ سے نہیں بجتی ہے، تالی دونوں ہاتھ سے بجتی ہے۔ اگر أسۍ سَمکھو، آز چھِ أسۍ کہِ روہت جی چھُ مےٚ سۭتۍ پروگرام کران، آز ہیٚکہِ مےٚ مُتعلِق یہِ زیادٕ زٲنِتھ، یہِ نفر کیُتھ چھُ، أمۍ آسہِ ہا بوٗزمُت خبر کیٛاہ۔ مگر یُن چھُ ضروٗری، یہِ چھُ ییٚتہِ میلہِ، بہٕ چھُس پہل کران، ژٕ کیٛازِ چھُکھ نہٕ پہل کران؟ بے شک، تُہُنٛد وَنُن چھُ صحیح۔ وۄنۍ کَرو أسۍ بیٚیہِ تُہنٛدِ اَمہِ، یُس زَن تُہنٛز یہِ فنکٲری چھِ، یُس تُہنٛز ہدایت کٲری چھِ، اَتھ پٮ۪ٹھ کَتھ۔ مےٚ ؤنۍ تو، یُس زَن أزِچ جنریشن چھِ، تِم یَتھ کُن اِنوایٹ کرنہٕ خٲطرٕ، تِمن یَتھ پننِس فنس کُن دعوت دِنہٕ خٲطرٕ، تَمہِ خٲطرٕ کیٛاہ پَزِ أکِس سٲنِس کلاکارس کَرُن، سٲنِس رایٹرس کَرُن یا سٲنِس ڈایریکٹرس کَرُن؟ سُہ چاہے ٹیلی وِجنس سۭتۍ ٲسِن، سُہ چاہے ریڈیوس سۭتۍ ٲسِن یا تھیٹرس سۭتۍ ٲسِن۔ وٕچھِو، بہٕ وَنہٕ اکھ کَتھ، دھوکہٕ دیُن چھُ گۄناہ۔ 1990س منٛز آیہِ أسۍ تہِ، تُہۍ تہِ آیوٕ۔ ٹھیٖک چھا؟ روہت جی آسہِ ہا نہٕ شاید کینٛہہ آمُت تَمہِ وِزِ۔ 2000س منٛز دِژ اَسہِ گورنمنٹ آف اِنڈیاہَن چینل، کٲشِر چینل۔ اَسہِ آیہِ دعوت دِنہٕ، تُہۍ بَنٲیِو پَنُن کیریَر۔ آز گٔے 15 ؤری، 12 ؤری، اَسہِ چھِ ٹوٹلی آرٹسٹن بِہِتھ۔ اگر میون بَچہِ آسان، بہٕ کَرٕ نہٕ بیٚیِس ہمسایہِ سٕنٛز کَتھ کینٛہہ، اگر میون بَچہِ آسہِ ہا اَتھ پٮ۪ٹھ بالکل اتفاق تھاوان کہِ میون فادر چھُ کمفٲرٹ، أمِس چھُ اَصٕل فیوٗچر، یہِ چھُ اچھا کام کر رہا ہے، بہٕ تہِ یِمہٕ یَتھ فیٖلڈَس منٛز۔ مگر یِم 15 ؤری وٕچھ، کُس بَچہِ یُس، کٔمِس بَچَس وَنہٕ بہٕ وَلہٕ ژٕ یَتھ فیٖلڈَس منٛز؟ بتائیے، کُس فیوٗچر چھُ سٲنِس منٛز؟ بَٹہٕ ٲسۍتَن یا مُسلمان، آرٹسٹ چھُ آرٹسٹ۔ کَتٮ۪تھ چھُ؟ چاہے سُہ جیٚمیُک آرٹسٹ چھُ، چاہے کٔشیٖرِ ہُنٛد، یِم چھِ دربدر۔ حسن جاوید صٲب، تُہنٛزن نظرن منٛز کوٗتاہ مدد یا کوٗتاہ کوٗشِش چھِ کران ییٚتِکۍ سرکٲرۍ یا نیم سرکٲرۍ ادارٕ یہِ فن پھانپھلاونس منٛز، ییٚتہِ پرفارمنگ آرٹ عام کرنس منٛز؟ وٕچھِو، بہٕ وَنو اکھ کَتھ، ییٚتہِ چھِ آرٹسٹ کم، ییٚتہِ بنے درٛال زیادٕ۔ چاہے سُہ تِم اِوٮ۪نٛٹ چھِ گژھان، چاہے چھُ کینٛہہ چھُ گژھان، اَمِکۍ أکِس ایٚکٹرس خٲطرٕ چھُنہٕ پٔتمیو 10 ؤری پٮ۪ٹھ کِہیٖنۍ گژھان۔ وۄنۍ کَری ژےٚ کلچرل اکیڈمی کَرِ کُنہِ وِزِ نۄکڑ، کُنہِ وِزِ کَرِ ؤریَس منٛز چھُ کران اکھ فیسٹِول، یہِ اس سے نہ آپ کا گھر چلے گا۔ کسی چیز کو زندہ رکھنے کے لیے منظور بھائی، گورنمنٹ کو بالکل 100% ساتھ آنا پڑے گا۔ اگر تُہۍ ساتھ چھِو، اگر یژھان چھِو ییٚتہِ گوٚژھ آرٹ پھملُن، وٕچھِو، فنکار تہٕ سپورٹس مینٕے یوت چھُ یُس زن دۄن دَرٮ۪ن صلاح چھُ دِوان کٔرِتھ۔ وۄنۍ اگر یِمے زن فنکار ماروکھ، یِمن کرو اقتصٲدی حالات خراب، یہِ کتہِ پھملہِ؟ امہِ خٲطرٕ چھُ سرکارُک اتھٕ ضروٗری۔ سرکار بغٲر گژھِ نہٕ کِہیٖنۍ۔ تہٕ نوٚو یی تیٚلہِ، ییٚلہِ مےٚ سُہ وٕچھِ آباد۔ حسن جاوید صٲب، یِتھ پٲٹھۍ وننہٕ چھُ یِوان کہِ مایوسی چھُ کُفر، مایوس پزِ نہٕ اَسہِ گژھُن کِہیٖنۍ حظ۔ تِتھَے پٲٹھۍ چھُ باسان کہِ یُس سون یِنہٕ وول وقت آسہِ، یہِ آسہِ سٮ۪ٹھاہ، مطلب، چمکوُن، یہِ آسہِ تابناک۔ تُہۍ کیٛاہ یژھان چھُو پننہِ نَیہِ جنریشنہِ پننِس فنس مُتعلق، پنٕنۍ صلٲحیتن مُتعلق کانٛہہ پیغام دیُن؟ وٕچھِو، یۄس نٔو جنریشن، یہِ ما دَپہِ وۄنۍ کانٛہہ جنریشن شاید أمۍ کوٚر تہٕ اَسہِ چھُنہٕ دِوان کرنہٕ، سۄ چھَنہٕ کَتھ کِہیٖنۍ۔ یُس تہِ، چاہے ایٚکٹِنٛگ، چاہے سِنٛگِنٛگ، پراپر وے چھُ اَتھ تھیٹر، یا ہیٚچھنہِ گژھُن، گُروٗ چھُ آسان اَتھ کَرُن۔ گُروٗ کَرِ ژۄن پانٛژَن شٮ۪ن ؤرِین ہیٚچھِ، اَمہِ پَتہٕ وۄتھِ تہٕ گژھِ خۄدایَس حوالہٕ بمبہِ تہٕ بَنایہِ فیوٗچر۔ تَتھ چھَنہٕ کٲنٛسہِ تہِ اعتراض۔ وۄنۍ دَپہِ سُہ، کٔشیٖرِ منٛز یہِ بَنہِ مےٚ کینٛہہ، کٔشیٖرِ منٛز بَنٮ۪س نہٕ کینٛہہ۔ کٔشیٖرِ منٛز کیٛازِ بَنہِ نہٕ؟ کیٛاہ اَسہِ پٮ۪ٹھ چھُنہ یہِ فرض عٲیِد سپدان کہِ أسۍ کَرو کوٗشِش کہِ ییٚتہِ کَروکھ أسۍ تِم ذرایع پٲدٕ، یُس سٲنۍ نٔو جنریشن آسہِ، تٔمِس گوٚژھ ییٚتی واریاہ کینٛہہ میلُن؟ وٕچھِو، بہٕ وَنو اَکھ کَتھ۔ یہِ کَتھ اگر انہُر وَنہِ ہا تہٕ بہٕ مانہٕ ہا یہِ کَتھ، چوٗنٛکہِ أسۍ چھِ دۄشوَے خانٛدرٕ وٲلی، بلکہِ ترٛٮ۪شوَے چھِ أسۍ خانٛدرٕ وٲلی۔ یوٚتام نہٕ شامَن ژےٚ گَرِ ژوٚٹ واتی، ژٕ ہٮ۪کَکھ نہٕ ایٚکٹِنٛگ، چٲنۍ ایٚکٹِنٛگ لَگہِ نہٕ توٚتام کُنی۔ ما لَگہِ کُنہِ؟ گوٚو، اگر ژےٚ دو وقت کی اچھی روٹی ملے گی، ژٕ ہٮ۪کَکھ اَتھ پٮ۪ٹھ سوٗنٛچِتھ، بہٕ ہٮ۪کَکھ ژور لٔڑکہٕ بیٚیہِ أنِتھ۔ مےٚ ؤنۍتو تُہی، تۄہہِ کۭتیٛاہ چھِ تھیٹرَس یِوان کَرنہٕ خٲطرٕ نٔوۍ؟ وۄنۍ یُس نوٚو چھُ یِوان، سُہ وَنان، ہَتہٕ حظ، مےٚ کوٗتاہ تَرِ اَتھ؟ چھُنہ وَنان؟ گوٚو، اس کی بھی مجبوری ہے۔ گوٚو، سُہ چھُ وَنان، بہٕ چھُس روزگار ژھانٛڈنہِ یِوان۔ پَتہٕ تٔمِس تَگان چھا کھڑا روزُن کُنہِ جایہِ؟ نہ چھُس تَگان۔ وہ پیسہ ڈھونڈ رہا ہے۔ نہ، بہٕ وَنہٕ اَکھ کَتھ کہِ پونٛسہٕ چھُ وٕنکیٚنَس أکِس نوجوانَس کیو، أکِس بُزرگَس کیو، أکِس بَچَس تام ضروٗرت حظ۔ اور بہٕ چھُس دعویٰ کران کہِ پونٛسہٕ چھُ پرٛٮ۪تھ کُنہِ جایہِ، مگر شاید چھِنہٕ أسۍ توٚت ہٮ۪کان وٲتِتھ کِہیٖنۍ۔ میون اِشارٕ چھُ کہِ تِمن جاین واتنہٕ خٲطرٕ کیٛاہ پزِ ژےٚ ہِوٮ۪ن تہٕ مےٚ ہِوٮ۪ن لوٗکن کرُن تُہنٛدِس اتھ خیالس منٛز؟ تُہۍ ما سوٗنٛچِو کہِ بہٕ چھُس سورُے سرکارسٕے کھالان؟ اگر أسۍ 90س منٛز چاہے بٹہٕ تہٕ مُسلمان یا ڈوٗگرٕ بنے پروڈیوسر، مےٚ چھُ باسان کرور بود رۄپیہِ زیوٗنُکھ۔ تِم ہٮ۪کہٕ ہن نا اکھ اکھ جوٚمِس منٛز اکھ چینل یا ییٚتہِ اکھ چینل کٔرِتھ؟ تِمو ہیوٚک نہٕ تہِ کٔرتھٕے۔ تَتھ کیٛاہ اوس وجہ؟ سٲری ٲسۍ وۄنۍ کران پننہِ پننہِ آیہِ، چوٗنٛکہِ ییٚتہِ ٲس گرُپِنٛگ۔ تُہۍ زٲنِو، تۄہہِ آسہِ شاید میٛانہِ کھۄتہٕ زیادٕ تہِ پتہ۔ لابیزم اوس۔ ییٚتہِ ٲسۍ ژور نفر بٔڑۍ آسان، یِم ٲسۍ پانہٕ ؤنۍ ژور کٲم کران۔ یِم ٲسۍ نہٕ سونٛچان، یہِ نوٚو آو، أمِس کۄس وَتھ ہاوو أسۍ۔ تو وہ وجہ ہو گئی کہ أسۍ بِکھرے، ہم رہے نہیں کہیں پہ۔ أسۍ چھِ آز تہِ انڈیویجول پٲٹھی کٲم کران۔ بہٕ تہِ چھُس ژھانڈان پننہِ خٲطرٕ پنٕنۍ کٲم، پننِس فیملی کو چلانے کے لیے میں بھی کہیں نہ بھاگ دوڑ کر رہا ہوں۔ بہٕ چھُس نُکڑ کران۔ کتنا پیسہ کماؤ گے؟ پریزنٹلی کُس چھُ کران؟ مےٚ ؤنِو، یِم زن پانس بٔڑۍ بٔڑۍ تھیٹر چھِ ونان جموں کشمیرس منٛز، کُس چھُ کران؟ کٔمۍ کۭتیاہ ہیٚچھنٲے أسۍ تھیٹر؟ کسی نے، مجھے تو کسی نے سکھایا نہیں نا۔ صرف یعقوب مظفر۔ یعقوب مظفر چھُ سُہ ناو، اگر مےٚ ونن ملٹی ٹیلنٹڈ تھیٹر چھُ، تَلہٕ حظ مےٚ وَن تٔمِس سۭتۍ کیٛاہ کوٚرُکھ، کَتہِ چھُ سُہ؟ بہرحال، أسۍ اگر اَتھ بحثَس منٛز پیٚمو، تیٚلہِ چھُ باسان یُس زَن سون مُدعا تہٕ مقصد چھُ، أسۍ ہٮ۪کو تَمہِ نِش تھوڑا، مطلب، وَتہِ ڈٔلِتھ۔ سون مقصد چھُنہٕ یہِ کِہیٖنۍ کہِ أسۍ کَس پٮ۪ٹھ تُلو اوٚنٛگُج تہٕ کَس کَرو تعریٖف۔ سون مقصد چھُ یہِ کہِ ؤنۍ تو فیوٗچرَس منٛز، وٕنۍ کہِ پَتھ کُن کیٛاہ پَزِ کَرُن کہِ یِم شکوٗک چٲنِس دِلَس منٛز پٲدٕ چھِ گٔمٕتۍ، سانہِ یُس زَن نٔو پُے چھِ، تِہِنٛدِس دِلَس منٛز روزَن نہٕ یِم شکوٗک کِہیٖنۍ۔ منظور بھائی، وٕنکیٚن چھُ 20-20 کرکٹ چلان۔ بے شک۔ ٹیسٹ میچ بہت کامیاب ہوتے ہیں۔ بالکل۔ یُس أزیُک نوجوان چھُ، یہِ چھُ واریاہ تیز۔ مےٚ یَتھ کامہِ الفس ہیٚچھنَس لٔگۍ 30 ؤری، أزیُک نوجوان چھُ یہِ 3 دۄہَن منٛز ہیٚچھان۔ بے شک۔ یہ بہت قابل ہے، بالکل۔ ایسا کچھ نہیں ہے۔ بیٚیہِ ہیٚکہِ نہٕ ٹیلنٹس رُکٲوِتھ کانٛہہ۔ مےٚ آیہِ ٹھٔہرِتھ، ژےٚ تہِ چھی ٹھٔہرۍ آمٕتۍ رُکاونہٕ خٲطرٕ، مگر ہم پھر بھی یہاں پہ ہیں۔ ٹکے ہوئے۔ یہِ چھُ، ہم ٹکے ہوئے ہیں نا، اور اپنے بل بوتے پہ ہم ٹکے ہوئے ہیں۔ بے شک۔ أسۍ ما دَپہِ، اَسہِ ما تھایہِ کانٛہہ مِنت وِنت، بٹ اَسہِ میوٗل نہٕ سُہ سپورٹٕے زانٛہہ، یُس اَسہِ میلُن گوٚژھ، یُس روہت جی یَس میلُن گوٚژھ، ییٚمۍ چھُ یہِ فیوٗچر بنوومُت، یہِ کیریَر چُنمُت۔ مگر کوتاہ ہیٚکہِ یَتھ پٮ۪ٹھ یہِ ہسا یہِ گرٕ پکنٲوِتھ، سُہ وَنہِ أمِس یِنہٕ وول وقت۔ بہرحال، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ دیُتوُ اَسہِ ٹایم۔ اور بہٕ چھُس أتھۍ سۭتۍ پنٛنٮ۪ن ناظریٖنَن تہِ رۄخصت ہٮ۪وان۔ اور یہِ اُمید چھَم کہِ تۄہہِ یِن یِم لۄکٕٹۍ مۄکٕٹۍ سٲنۍ پروگرام اور تُہۍ ٲسِو وقتاً فوقتاً اَسہِ یَتھ the right نِوزَس پٮ۪ٹھ پَنُن فیٖڈبیک دِوان۔ شُکریہ تہٕ آداب۔